السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ نوجوان بوے اوس روزان شالنس منٛز، أمِس چھَنہٕ موج تہِ کِہیٖنۍ، ییٚمِس چھُ انتقال سپدیو۔ أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دُعایہِ مغفرت۔ بیٚیہِ ییٚمِس بیٚنہِ بٲیِس اللہ تعالیٰ ہن یوٗتاہ توفیٖق آسہِ دیُتمُت، سُہ کٔرۍزیو یِمن بھرپوٗر مدد۔ اتھ مُصیبتس منٛز دِمو نہٕ ییٚمِس فیملی تہٕ ییٚمِس مٲلِس وۄنۍ روزنہٕ کینٛہہ۔ أسۍ چھِ وٕنکیٚن آمٕتۍ شالنا۔ تۄہہِ آسہِ ساروٕے بوٗزمُتُے کہِ راتھ گوٚو ییٚتہِ أکِس لۄکٹِس بچس ایکسیڈنٹ، یُس آن سپاٹ تٔمِس ڈیتھ گٔے تٔتی۔ أسۍ چھِ وٕنکیٚن تٔمۍ سٕنٛدِ گرِ نیٚبرٕ کَنۍ، تُہۍ ہیٚکِو بیک گراوُنٛڈَس منٛز وٕچھِتھ یِہِنٛدِ گرٕچ کنڈِشن کیٛاہ چھِ۔ یُس تۄہہِ بیک گراوُنٛڈَس منٛز یہِ کمرٕ اکھ چھُ وٕچھان، یہِ چھُ أمِس لڑکہٕ سُنٛد مکان اوسمُت۔ گرس منٛز چھُ اوسمُت یِہوٚے یوت کماونہٕ خٲطرٕ، بیٚیہِ چھُ أمۍ سُنٛد یہِ لۄکُٹ بوے، بیٚیہِ چھُ أمِس فادر، سُہ چھُ واریاہ بُزرگ۔ اَسہِ چھُ یہِ ویٖڈیو وٕنکیٚن اَمہِ موٗجوٗب بنوومُت کہِ أسۍ چھِ پوٗرٕ کشمیٖر کِس عوامس گُزٲرِش کران کہِ یِمن کٔرِو مدد، تِکیازِ وٕنکیٚن اوس اَتھ فیملی منٛز اَکوے زینن وول۔ اللہ تعالیٰ کٔرِن یِہنٛدِس پوٗرٕ فیملی دِنکھ صبر، بیٚیہِ کٔرِن أمِس لڑکس جنت الفردوس عطا۔ أسۍ چھِ وٕنکیٚن اَمے غرضہٕ خٲطرٕ یوٚتن آمٕتۍ کہِ أسۍ بنو یِہُنٛد وٕنکیٚن، أسۍ روزو یِمن سۭتۍ کھڑا۔ اگر یتھ فیملی وٕنکیٚن اللہ تعالیٰ سٕنٛدِ طرفہٕ کانٛہہ آزمٲیش آیہِ، یتھ آزمٲیشہِ منٛز روزو أسۍ یِمن سۭتۍ۔ أکِس مُسلمان سُنٛد فرض تہِ چھُ یِہوٚے، اگر کانٛہہ تہِ مُسلمان مُصیبتس منٛز آسہِ، کُنہِ تہِ آزمٲیشہِ منٛز آسہِ، أسۍ پکو یِمن وٕنکیٚن سۭتۍ سۭتۍ، أسۍ کرو یِمن مدد۔ تِکیازِ وقت چھُنہٕ بدلنس بالکل تہِ لگان کِہیٖنۍ۔ آز اگر یِمن پٮ۪ٹھ یہِ آزمٲیش آسہِ، پگہہ ہیٚکہِ اَسہِ پٮ۪ٹھ تہِ ٲسِتھ۔ بسم اللہ الرحمن الرحیم۔ پروردگار کٔرِن تٔمِس جنت الفردوس عطا، انشاءاللہ۔ تہٕ بہٕ چھُس وَنان کہِ گۄڈٕنیُک ویٖڈیو آسہِ مےٚ زندگی منٛز، ییٚمہِ ساتہٕ بہٕ ہیلپ آسہٕ منٛگان، تہٕ نہ چھُ مےٚ زانٛہہ موٚنٛگمُت 10 ؤرِین منٛز کٲنٛسہِ۔ مگر یہِ حالات وٕچھِتھ چھُس بہٕ تۄہہِ سارنٕے عزیٖزن، یِم تہِ مےٚ زانن کُنہِ تہِ طریٖقہٕ، تۄہہِ چھو پَے کہِ یہِ پوزِشن وٕچھِو تۄہہِ وۄنۍ پانہٕ أچھو، تہٕ لۄکُٹ لٔڑکہٕ اکھ تہٕ اکھ بوے چھُس لۄکُٹ۔ یعنی تیٖژاہ چھےٚ خراب ییٚتہِ حالات، تہٕ بہٕ ہٮ۪کہٕ نہٕ تۄہہِ سۄ الفاظن منٛز بیان کٔرِتھ کِہیٖنۍ۔ اگرے یُس تہِ یہِ ویٖڈیو وٕچھان چھِ، گۄڈٕنِکہِ لَٹہِ چھُس مےٚ، مےٚ چھِ 10 ؤرِین منٛز آسہِ مےٚ گۄڈٕنِکہِ لَٹہِ کُنہِ سٹوری ؤنمٕژ یِتھ کٔنٮ۪تھ کَتھ۔ أسۍ چھِنہٕ، کیٛازِ مےٚ وٕچھ پانہٕ پوزِشن۔ وۄنۍ یہِ سانہِ طرفہٕ تہِ گژھِ، سُہ تہِ کَرو أسۍ، سُہ تہِ کَرو أسۍ بھرپوٗر کوٗشِش سانہِ طرفہٕ تہِ أمِس مدد کرنٕچ۔ یہِ چھُ أمِس، سُہ کوٚت گوٚو أمِس بوے لۄکُٹ؟ یہِ چھُ أمِس مطلب لۄکُٹ بوے، وۄنۍ کیٛاہ چھُ، پَتہٕ چھُ بُزرگ اکھ فادر۔ تہٕ یہِ کۭژاہ زندگی چھےٚ، تہٕ تۄہہِ چھُو پانہٕ زانن وٲلۍ کہِ مرحلہٕ کۭتیاہ چھِ زندگی منٛز آسان تہٕ کۭتیاہ پریشٲنی آسان۔ یعنی مُتاسفانہ، بَنہِ جان اوس نہٕ کہِ ویٖڈیو بَناوُن، کیٛازِ مطلب اگرے تِم چیٖز آسان، تِم حالات آسان کہِ اِدارٕ آسان مضبوٗط آسان، تہٕ یِمن پٮ۪ٹھ پیٚیہِ ہا نہٕ وٲرۍ کِہیٖنۍ نہٕ۔ مگر تِم حالات چھِ وٕنکیٚس، تۄہہِ چھو پَیی پوٗرٕ۔ یِتھ کٔنۍ تہِ تُہۍ یژھِو، یِتھ کٔنۍ یوٗتاہ تہِ یژھِو، یوٗتاہ تہِ تۄہہِ سمال تہِ آسہِ کینٛہہ کنٹربیوٗٹ، یعنی یوٗتاہ تہِ یژھِو تُہۍ، تُہۍ کٔرِو أمِس، کیٛازِ اکھ چھُ یہِ وٕنکیٚس صدمسٕے منٛز، أمۍ سٕنٛز زندگی، أمۍ سُنٛد فادر چھُ صدمسٕے منٛز۔ تہٕ مگر یُس أمِس پتہٕ توتہِ کم سے کم یہِ زندگی کرِ کینٛژھس ٹایمس تام، یوٚتانٮ۪تھ یہِ بچہِ تہِ تھوڑا ہیٚکہِ کانٛہہ کٲم کٔرِتھ، تہٕ توٚتانٮ۪تھ ہٮ۪کن یِم کانٛہہ یہِ مطلب زندگی بسر کٔرِتھ۔ وجہ چھُ، اسلامس منٛز چھُ آسان ضروٗری بیت المال بناوُن۔ اگر أسۍ بیت المال سٹرانگ آسان، وٕنکیٚن گژھہاو نہٕ أسۍ مجبوٗر فیس بُکس پٮ۪ٹھ یِنہٕ خٲطرٕ کِہیٖنۍ۔ مگر ییٚمہِ ساتہٕ تہِ کُنہِ تہِ محلس منٛز گژھان چھِ بیت المال خٲطرٕ، کٕہٕنۍ چھُنہٕ تَمہِ خٲطرٕ چندٕ دِوان۔ وۄنۍ اگر کُنہِ علاقن منٛز گژھان تہِ چھُ چندٕ، تتہِ چھُنہٕ سمجھی تران سُہ کوٚت چھُ گژھان۔ بہتریٖن اِنسان چھُ سُے اِنسان ییٚمۍ سُنٛد فٲیدٕ باقی اِنسٲنیتس آسہِ۔ بہرحال، تُہۍ چھِو بہتر زانان کہِ راتھ شالِن نیو باے پاس علاقس منٛز یُس یہِ سٮ۪ٹھاہ اکھ سانحہ پیش آو، ییٚمہِ سۭتۍ یہِ علاقہٕ وٕنکیٚس پوٗرٕ غمزد چھُ کہِ اکھ ہونہار نوجوان یُس زن حادثُک، یُس زن بایک حادثس منٛز شِکار گٔژھِتھ اور تَمہِ پتہٕ تٔمۍ انتقال کوٚر۔ أسۍ چھِ وٕنکیٚنس سٲری چھِ أسۍ وٕچھان کہِ وٕنکیٚنس تٕہنٛدِس گرٕچ حالت کیٛاہ چھِ، تِم کۭتیٛاہ یعنی غریٖب اَتھ نادار طبقس سۭتۍ چھِ۔ تہٕ وٕنکیٚنس چھِ اَسہِ بہرحال یہِ اوس اَتھ گرس وٲحد ذٔریعہٕ اوس یَتھ باب صٲبس یا لۄکُٹ بوے اوسُس، یِتھ کٔنۍ وَنو یہِ ماجہِ ہِنٛدِ طرفہٕ اوس یہِ برونٛٹھٕے یتیٖم کہِ أمِس اوس نہٕ کانٛہہ سہارٕ اور باب صٲب تہِ کٕہٕنۍ کانٛہہ، یعنی یِم تہِ بندٕ حقیٖرس زانان چھِ کہِ وثوٗق سان وَنہٕ بہٕ کہِ یِہُنٛد باب صٲب تہِ اوس نہٕ کُنہِ قٕسمٕچ کانٛہہ کٲم مٔزوٗرۍ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ وۄنۍ اوس اَمہِ گرُک وٲحد سہارٕ اوس یِہوٚے ژونٛگ یُس راتھ ژھٮ۪تہٕ گوٚو۔ وۄنۍ چھُ اَسہِ سارنٕے ہٕنٛز ذِمہٕ دٲری، کِہیٖنۍ تہِ نہٕ وَنو، اَکھ معموٗلی حدس تانٮ۪تھ گژھِ ہا تھوڑا اَمہِ مکانٕچ۔ وۄنۍ یۄس آسہِ، بہٕ کَرٕ واللہ، یعنی گُلۍ زٕ رٔٹِتھ کَرٕ بہٕ گُزٲرِش، کِہیٖنۍ نہٕ، اَکھ سیٖمٮ۪نٛٹ بیگا دیٖتو تُہۍ، اَکھ أسۍ وَنو سیرِ 50، سیرِ 100، یہِ چھُنہٕ کٕہٕنۍ کمال۔ ییٚتٮ۪ن یَتھ ویٖڈیوَس منٛز ییٚتٮ۪ن چھُ پوٗرٕ محلہٕ آمُت یِہِنٛدے موٗجوٗبَن کہِ یِمَن گوٚژھ ییٚتٮ۪ن مدد تہِ میلُن، بیٚیہِ چھِ یِمَن سۭتۍ یِم تعزیت، یُس تہِ یِمَن مُصیٖبت چھُ وٕنکٮ۪ن، یہِ محلہٕ چھُ یِمَن سۭتۍ کھڑا ہر کانٛہہ۔ تَمہِ مٔزیٖد آے أسۍ تہِ یور، فِردوس صٲب تہِ آے یور، باقٕے محلہٕ وٲلۍ تہِ چھِ ییٚتٮ۪ن، یِم چھِنہٕ ہٮ۪کان وٕنکٮ۪ن ویٖڈیوَس منٛز کَتھ کٔرِتھ تیٖژ کِہیٖنۍ، تِکیٛازِ یِمَن چھُ سارنٕے صدمہٕ ہیوٗ اَکھ، تِکیٛازِ اچانک اَکھ لۄکُٹ بَچہٕ اچانک یِتھ کٔنۍ بایکہِ پٮ۪ٹھ درٛاو تہٕ اورٕ آو نہٕ واپَس کِہیٖنۍ نہٕ۔ اللہ تعالیٰ کٔرِنۍ یِمَن سارنٕے صبر، بیٚیہِ کٔرِنَکھ جنت الفردوس عطا۔